اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، ہمارا مضمون اردو، موضوع الفاظ معنی ہاتھی کا وزن۔ کل ہم نے کچھ الفاظ پڑھے تھے، آج ہم یہی الفاظ آگے پڑھنے جا رہے ہیں۔ پہلا الفاظ ہے شش و پنجہ میں ہونا، یعنی شش پنجہ میں ہونا، پریشان ہونا، تدبیر میں پریشان ہونا۔ دوسرا، تدبیر سوچنا، تجویز خیال میں آنا، ترکیب نکالنا۔ درباری، دربار سے متعلق شخص۔ تماشائی، تماشا دیکھنے والا۔ ملاح، کشتی چلانے والا۔ یتیم، جس کے والدین میں سے ایک یا دونوں مر گئے ہو۔ محتاج، ضرورت مند۔ بیوہ، وہ عورت جس کا شوہر مر گیا ہو۔ مسکین، غریب، مفلس، نادار۔ پیارے بچو، پھر پڑھوں گا میں۔ شش پنجے میں ہونا، گوٚو پریشان گژھُن، گھبراہٹ گژھٕنۍ چھِنہ، پریشان گژھُن، شش پنجس منٛز باسُن، وۄنۍ کیٛاہ کرٕ، کانٛہہ کٲم آسہِ، کانٛہہ معاملہٕ آسہِ، اَتھ منٛز پریشان گژھُن۔ مگر جان اِنسان گوٚو سُہ، یُس نہٕ شش پنجس منٛز گژھِ کِہیٖنۍ، ییٚمِس نہٕ گھبراہٹ گژھِ کِہیٖنۍ۔ تدبیر سوچنا، تجویز خیال میں آنا، ترکیب نکالنا۔ تدبیر سونٛچُن گژھِ اِنسان، تجویز، یعنی کہِ کوٗشِش کَرُن۔ ترٛیٚیِم، درباری، درباری گٔے تماشائی، تماشا دیکھنے والا۔ تماشٲیی گٔے تماشہٕ وٕچھِنۍ وٲلۍ، یِم تماشہٕ آسان وٕچھان، تماشَس منٛز آسان، کانٛہہ کٲم آسہِ، کانٛہہ معاملہٕ آسہِ، تَتھ تماشہٕ وٕچھُن، تِمَے گٔے تماشائی۔ پَتہٕ کیٛاہ سا گوٚو مُلا؟ مُلا چھو تۄہہِ پَتہٕے، سبقَس منٛز پوٚر اَسہِ، کشتی چلانے والا، کشتی چلا، أمی مُلَن کیٛاہ سا تُل آبَس منٛز ہوٚس، پَتہٕ تُلِن تَس برابر پونٛسہٕ تہٕ یِم بادشاہ نیاز دِتۍ۔ یتیٖم، یتیٖم گوٚو جس کے والدین میں سے ایک یا دونوں مر گئے ہو۔ یتیٖم گوٚو سُہ، یہِ والدین چھِ وَنان مٲلِس تہٕ ماجہِ۔ دَپان یتیٖم ہسا گوٚو ییٚمِس یِمو دۄیو منٛز اَکھ موٚمُت آسہِ یا دۄنوَے موٚمٕتۍ آسنَس۔ مول تہِ آسٮ۪س موٚمُت، مٲج تہِ آسٮ۪س مٔمٕژ، سُہ کیٛاہ سا گوٚو؟ یتیٖم۔ اللہ تعالیٰ کٔرِنۍ رحم۔ محتاج، محتاج گوٚو ضروٗرت مند۔ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس گژھِ کوٗشِش آسٕنۍ کہِ یُس ہسا ضروٗرت مند آسہِ، تٔمۍ سُنٛد حاجت کَرو۔ اگر کانٛہہ غریٖب آسہِ، تٔمِس چھِ رۄپیہِ 10 دِنۍ۔ غریٖبَس چھُ حاجت کَرُن، تاکہِ سُہ روزِ نہٕ محتاج کینٛہہ۔ بیوہ، وہ عورت جس کا شوہر مر گیا ہو۔ بیوہ گٔے سُہ زنان ییٚمِس خانٛدار گُزریومُت آسہِ۔ أسۍ چھِس وَنان کٲشِر پٲٹھۍ مۄنٛڈ آسہِ گٔمٕژ، سُہ چھِ آسان بیوہ گٔمٕژ۔ خانٛدار ییٚلہِ گُزریوس، تَمہِ پَتہٕ گٔے سُہ بیوہ۔ مسکیٖن، مسکیٖن گوٚو غریٖب، مُفلِس، نادار، یعنی کہِ یَس غریٖب، یَس نہٕ بِچارَس کھٮ۪نہٕ خٲطرٕ کِہیٖنۍ آسہِ۔ مسکیٖن، یَس نہٕ رۄپیہِ 10 آسَن، نادار، یَس نہٕ بِلکُل کمزور کھٮ۪ن چٮ۪نہٕ کانٛہہ چیٖز آسہِ نہٕ، پریشان حال آسہِ، سُہ گوٚو، تٔمِس چھِ وَنان مسکیٖن۔ کُلَس منٛز یہِ گوٚو غریٖبٕے۔ غریٖب سۭتۍ چھِ پَتہٕ بِچارَس یِم سٲری مُشکِلات یِوان۔ پیارے بچو، یہ سبق ہاتھی کا وزن ہم نے اختتام کو پہنچایا۔ اب انشاءاللہ کل ہم اس کے سوالات پڑھیں گے۔ مجھے امید ہے آپ یاد کریں گے۔ پہلے آپ لفظ اور معنی اپنی یاد کرو، اپنی کاپی پر لکھو، اور انشاءاللہ کل ہم سوالات کریں گے اور آپ اپنے کاپی پر درج کر کے ان کو بھی یاد کریں گے۔ اللہ آپ کو حفاظت کرے۔ شکریہ۔